واے خۄدایا، ترٛٹھ میٲنِس قٕسمتس۔ آز لٔجے بٔڑ گٲڑ اَتھِ، مگر آے نہٕ یہِ سیوٚد اَتھن منٛز کینٛہہ۔ وۄنۍ کرٕ بہٕ أمِس یورے کال۔ ہیلو۔ اتو کوٚرُن نا اورے فون، ہتا ونان چھِ مےٚ یہِ ترٕٛژھ۔ Hello, I am speaking. Hello. تۄہہِ کیٛازِ چھِ فون ژَٹان؟ نہ حظ، یہِ چھِ ایٚکچُؤلی اَسہِ ٲس نٮ۪برٕ کَنہِ نا، اَسہِ چھِ یہِ بٲنٛس گٲڑۍ ٲس ٲسمٕژ لانٛزٕ گٲڑۍ۔ أسۍ چھِنہٕ یِمَن لانٛزَن وانٛزَن کُن تہِ کَران، ٹھوٹھٕ چھِ اَنان ڈوٚنۍ باسان وَٹنہِ۔ چھِنہ لانٛزَن وانٛزَن کُن تہِ کَران، اَسہِ چھِ بِزنِس واریاہ وایِڈ، وایِڈ چھِ اَسہِ، وایِڈ گٔمٕژ سیوٚدُے تَمہِ دۄہ ٹھوٹھ۔ چلو یہ بھی ٹھیک ہے، مطلب آپ بڑے بزنس مین ہو۔ أمۍ کیٛاہ با کوٚر اُردو، بس پھسیوس۔ ہتے اَسہِ چھُ خاندان تیُتھ، مےٚ اوس لالَس اَکہِ دۄہ کھسُن لارٕنۍ گاڑِ، سُہ اوس کھوٚتمُت لاہور۔ پَتہٕ اوٚن سُہ اَسہِ ٹنلہِ ہُمٮ۪ن، وۄنۍ کیٛاہ کَرٕ؟ ہم کو بھی ہے نا، ہم امبانی کو جانتا ہے؟ تٔمۍ اوس راتھ پرٛژھمُت اَسہِ خاندرَس، اس نے کل پرٛژھا۔ مگر اَسہِ منٛز گوٚو نہٕ کٕہٕنۍ، کیٛازِ أسۍ ما چھِ بَتَس، بَتہٕ جِن ما چھِ؟ بیٚیہِ ووٚن لالَن، دوٚپُن تَتہِ آسہِ نِیو جھٹکہٕ، تَوَے گٔے نہٕ أسۍ، أسۍ گٔیی نہٕ تَوَے، نَتہٕ چھِ یہِ۔ اچھا ٹھیک، یہ بات چھوڑو، میں آپ کو ایک بات بولوں گی۔ آپ کی باتوں سے، مطلب آپ کا جو یہ من ون ہے نا، اس سے لگتا ہے کہ آپ رائل فیملی سے ہو۔ یہِ گوٚو اُردو سۭتۍ یوٗتاہ اِمپرٛٮ۪س، تہٕ ییٚلہِ بہٕ وۄنۍ اِنٛگلِش ٹُک تو یِہُنٛد محلَے گژھِ impress. Hello, you can the causes of the beauty of the nation which can provide you of the nation is called the soil erosion. We can provide the Bangus Valley of the nation and Achabal and Kokernag. We can release the gases. Oh, really great. آپ اتنے قابل ہو، مجھے یہ پتہ نہیں تھا، مطلب آپ اتنے قابل ہو۔ ایک بات بولوں، ویسے مجھے آپ کا یہ سمجھ نہیں آیا، تھوڑا سا فرینچ کر رہے ہو نا آپ۔ ہے، یہِ گٔے، بہٕ نَے چھُس نہٕ کانٛہہ چیٖزٕے، ژٕ گژھکھ ٹوٹھُن اِنٛگلِش بولُن، یہِ ٹوٹھ چھُ آسان گُرٮ۪ن پتہٕ پتہٕ۔ تہٕ پتہٕ کران چھِ اَلہِ لگاے، ہے، what the hell this is, where are you going? ییٚلہِ ٹوٹھٕ چھُنہ اِنٛگلِش کران، ٹوٹھٕ چھُ اصلی چھُ ٹوٹھٕ فرٛانسُک۔ سُہ اوس اَکہِ دۄہ گُرٮ۪ن پتہٕ پتہٕ لارِ منٛز، سُہ گوٚو فرٛانس تٔرِتھ تارِ تٔلۍ۔ پتہٕ ہیوٚچھ تٔمۍ تَتہِ اِنٛگلِش نا، پتہٕ آو سُہ یور۔ اصلی چھِ أسۍ فرٛانسٕکۍ۔ چلو ٹھیٖک گوٚو، مگر اَکھ کَتھ وَنہو نا، مےٚ چھُنہٕ باسان، مطلب، اگر تُہۍ مےٚ سۭتۍ تھٲیِو رِلیشَن، پَگاہ ہیٚکِو تُہۍ پَتہٕ سانہِ خانٛدر گٔژھِتھ۔ کیٛازِ ژےٚ چھے پَیی، مطلب، تُہۍ چھِو ییٖتۍ بٔڑۍ أمیٖر، أسۍ چھِ پُوَر غریٖب، اَسہِ کَتہِ کَرن تۄہہِ سۭتۍ خانٛدر؟ اَتھو پیٚیوو ترٛٹھ، پُوَر گوٚو غریٖب۔ نو، بہٕ أمِس راتہٕ پٮ۪ٹھ اوسُس وَنان، I am poor، أسۍ چھِ گَرِ أمیٖر۔ ہاے ژےٚ یَتھ گٲلۍ، یہِ گوٚو لَوٕے پھِر۔ نہ حظ، نہ، نہ، نہ۔ تُہۍ مہٕ بٔرِو سُہ غم کینٛہہ۔ أسۍ چھِ بِلیٖو تھاوان، أسۍ چھِ بِلیٖو اَتھ پٮ۪ٹھ کَران کہِ اگر أسۍ چھِنہ بٔڑۍ، یِہٕنٛدۍ أسۍ کَرو، تِم گژھن آسٕنۍ لۄکٕٹۍ۔ او نایِس، مطلب ویسے مجھے بھی جانور وانور پسند نہیں ہے، کیٛازِ مےٚ چھِنہٕ زانٛہہ گٲو وٕچھمُت، اَسہِ چھَنہٕ گاو ٲسمٕژٕے گَرِ۔ ویسے وَنہو اَکھ کَتھ، یہِ اِنٛگلِش مت کٔرۍتو، کیٛازِ بہٕ چھَس پانہٕ 12th fail گٔمٕژ، مےٚ چھِ زٕ کِتاب رۄپیہِ۔ اگر اُردوَس منٛز کٔرِو کَتھ، تَتھ منٛز ہیٚکہِ گٔژھِتھ کینٛہہ، 20 کُن 20۔ نہ حظ، نہ، مےٚ چھُ ایٚکچُؤلی چھُس نہٕ بہٕ حظ اِنڈیاہَس منٛز روٗدُس نہٕ بہٕ زیادٕ کینٛہہ۔ بہٕ روٗدُس اِنڈیاہَس منٛز روٗدُس نہٕ، بہٕ روٗدُس نٮ۪برٕے زیادٕ۔ اَکھ روٗدُس بہٕ پہلگام گُرٮ۪ن سۭتۍ، بیٚیہِ روٗدُس بہٕ ہُتہِ وٲڈوَن نیٖرِس پٮ۪ٹھ گُرٮ۪ن سۭتۍ۔ یِم اوسُس بہٕ وَنٛدَس توٗرۍ۔ بہٕ روٗدُس نہٕ اِنڈیاہَس منٛز کیٛازِ مےٚ ٲس فرٛانٛس، امریکہ، آسٹریلیا، نیوٗزیٖلینڈ، یِمنٕے جایَن ٲس مےٚ کٲم۔ ویسے تُہۍ ؤنِو مےٚ، سُہ ترٛاو۔ ویسے تُہۍ ؤنِو مےٚ، تُہۍ کیٛاہ گژھِوٕ أکِس لٔڑکَس منٛز کیٛاہ کیٛاہ خوٗبی گژھن آسٕنۍ، یُس تۄہہِ پَسنٛد چھُو، یُس تُہۍ خانٛدر ییٚمِس سۭتۍ تُہۍ کٔرِو؟ اچھا ٹھیٖک، مےٚ چھِ لٔڑکہٕ پَسنٛد ییٚمِس مَس آسہِ زیوٗٹھ، بیٚیہِ آسٮ۪س گَلہِ تھوٚد بوٗٹھ، بیٚیہِ گژھٮ۪س آسٕنۍ باڑیا واڑیا، بیٚیہِ کیٛاہ گژھِ آسُن؟ اچھا، یہِ ؤنۍ تو مےٚ راے تُہٕنٛز، تۄہہِ کِژھ لٔڑکی گژھِوٕ آسٕنۍ؟ ہاے لَگہِ، سون رِشتہٕ ہاے ژھیوٚن أتتھٕے، سٲنِس رِشتَس ژےٚ ژھیٚنۍ أتتھٕے گردن، ییٚلہِ ژےٚ مَستٕچ کَتھ کٔرٕتھ۔ آز من چھو تھس مَستا۔ نہ حظ، مَس کیٛاہ چھُ؟ مَس چھُنہٕ کِہیٖنۍ۔ یِمن چیٖزن گژھِ نہٕ اِنسان خۄش گژھُن۔ اِنسان گژھِ خۄش گژھُن، خلقی گژھِ آسُن اِنسان۔ ویسے تُہۍ ووٚنوٕ مےٚ، مےٚ کِژھ لٔڑکی گژھِ آسٕنۍ پسنٛد؟ مےٚ گژھِ آسٕنۍ لٔڑکی، بیٚیہِ گژھِ زِندٕ آسٕنۍ۔ باقٕے ٲسۍتن سۄ کرٛہِنۍ کاو ہِش ٲسۍتن، سۄ ٲسۍتن نِچ موٗر ہِش، سۄ ٲسۍتن موٚٹ موٗش ہِش، مےٚ چلہِ۔ مگر اکھ کتھ ونو، تُہۍ ؤنِو یہِ پوٚز، مطلب مس وس أمِس نہٕ زیوٗٹھ آسہِ۔ اکھ کتھ ونو نا، یُس أمیٖر چھُنہ آسان، تٔمِس چھُ آسان عام طور مس ژوٚلمُت نیٖرِتھ، کیٛازِ سُہ چھُنہ آسان، تٔمِس چھُ آسان ٹٮ۪نشن سۭتۍ پونٛسہٕ زیٖنمٕتۍ۔ ؤسۍ تٔمۍ ترٛٹھ۔ لُکن ژوٚل أمیٖری سۭتۍ مس نیٖرِتھ، مےٚ ژوٚل گُرٮ۪و سۭتۍ۔ مےٚ ژھُن اکہِ دۄہ گُر ییٚمٮ۪ن ٹاس، پڑٕرۍ دب ژھُنُن یوٚت مس ژوٚل نیٖرِتھ۔ یہِ وَن تہٕ ژٕ پانے۔ لُکھ دَپان أمیٖری سۭتۍ۔ اہن حظ، یہِ چھُ اَسہِ بَڑٮ۪ن مٔہنِوٮ۪ن چھِ عادت۔ بَڑٮ۪ن مٔہنِوٮ۪ن گوٚو مَس کَم، بیٚیہِ ژھیٚنمٕتۍ پَلو، مطلب یُتھ نہٕ لُکَن باسہِ کینٛہہ۔ بیٚیہِ چھُ اَسہِ اَکھ چیٖز، بیٚیہِ چھِنہٕ أسۍ زیادٕ دِکھاوا کَران۔ یَپٲرۍ اَکھ کَتھ ؤنۍ تہٕ مےٚ، تُہۍ کیٛاہ چھِو ایج پانَس؟ نہ حظ، ایج کیٛاہ؟ ایج چھُ، بہٕ چھُس 29، پاپہٕ چھُ 25۔ مطلب تُہۍ چھِوا پاپَس 4 ؤرِیَن زِٹھۍ؟ مطلب، پاپہٕ چھُ 29، بہٕ چھُس 25۔ اَدٕ تی ؤنِو، بہٕ گٔیَس نہٕ ہیرا پھیری منٛز۔ نہ، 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 اَسہِ حظ چھِ ویسے، تُہۍ کیٛاہ چھِو ایج؟ مےٚ چھِ وٕنکیٚس 17۔ 17 ہا؟ آ، 17 ایئرس اولڈ ہوں میں۔ اَو لَگیو، یَتھ گٔے آز کیٛاہ بَچھِ وٲرٲنی یَتھ ماحولَس۔ یِمَن بَتہٕ چٮ۪ن دیُتُکھ فون، یوٚتام أسۍ بَتَکھ گٔے وٲران۔ بہٕ ٲسٕے مذاق کران، بہٕ چھَس 25 ؤرِش۔ ویسے تۄہہِ نَے ووٚنوُے نہٕ، تُہۍ کیٛاہ چھِو فادر کران؟ مےٚ چھِ فادر یہِ HOD۔ HOD، HOD مطلب ہیلنگ آپریشن ڈیولپمنٹ۔ ژٕ وَن مےٚ، یِم گٔے مےٚ فُل فارم سارنٕے ہٕنٛز پَے۔ مگر ویسے وَنہو بہٕ اَکھ کَتھ تۄہہِ، مےٚ چھِنہٕ یہِ گُہہ وُہ تَگہِ وۄنۍ مےٚ کَڑُن، نہ ہٮ۪کہٕ بہٕ کھہَس پٮ۪ٹھ گٔژھِتھ، نہ ہٮ۪کہٕ بہٕ رٔنِتھ۔ خٲلی ہٮ۪کہٕ بہٕ اَکُے چیٖز کٔرِتھ، سُہ گوٚو میک اپ۔ نہ حظ، ٹینشن کیٛازِ چھُ ہٮ۪وان؟ تۄہہِ ووٚنوُ گُہہ، ییٚتہِ کیٛاہ لالہٕ چھا کران؟ مےٚ ووٚن نا گۄڈَے، اَسہِ نہ حظ چھُنہٕ گُپن۔ بَتہٕ تہٕ ژٕ کَتہِ ہیٚکَکھ بَتہٕ نِتھ؟ ژٕ وَن، ژےٚ چھیا پَے سانہِ زِراعتُک؟ اَسہِ چھُ پٮ۪وان ٹریکٹرس منٛز بَتہٕ نیُن۔ ژےٚ بَتہٕ تھالہِ تَل گژھکھ، ژےٚ نَے نیری نہٕ نیبہٕ نِشان۔ بیٚیہِ ووٚنوُ تۄہہِ میک اپُک، میک اپُک مہ ہیٚیِو تُہۍ ٹینشن۔ یُس ٹوٹھ چھُنہ، سُہ اوس میک اپ آرٹسٹ 2 ؤری، ییٚلہِ سُہ پانَے چھُنہ کرٛیٖم مَتھان۔ تُہۍ گٔژھِو میون لالہٕ وٕچھُن اَکہِ لَٹہِ۔ تٔمِس چھِ تَمٲکۍ چیٚیہِ چیٚیہِ گٔلۍ ژٲمٕتۍ اوٗرۍ، زَن چھُ سنٛگترس سُہ أنٛدرِم رس کٔڑِتھ نٮ۪بر، بس چونٛچے ہوت چھُ تَتہِ۔ بوٗزوا؟ وُنہِ چھِ لڑکی گژھان فِدا لالس پٮ۪ٹھ، وُنہِ، وُنہِ۔ مطلب، تیُتھ چھُ کیوٗٹ۔ او، اچھا، مطلب، ییٖژاہ زٔمیٖن چھَوا تۄہہِ؟ تۄہہِ چھُ پٮ۪وان ٹریکٹرس منٛز نیُن بتہٕ؟ ہے، زٔمیٖنُک چھُکھ نا ژےٚ بوٗزمُتُے؟ زٔمیٖن چھِ تیٖژاہ، نظرٕے چھَنہٕ پٮ۪وان سٲنِس زٔمیٖنَس۔ اَسہِ چھِ پٮ۪وان پوٗرٕ UP اَنٕنۍ تھل رُونہِ، ییٚلہِ أسۍ تھل چھِ رُوان۔ سُہ یوگی اننت ناگ تہِ چھُے آسان اَسہِ۔ ہے، نہ حظ، چھُنا خۄدایَن سوٗزمُت، مگر اَسہِ ما چھُ پانہٕ پٮ۪وان گژھنُے؟ مےٚ چھُنہٕ مولوٗمٕے۔ یہِ چھُے ژےٚ بہٕ وَنان اَکہِ پَچہِ ہُنٛد۔ مےٚ چھُنہٕ مولوٗمٕے اَسہِ کَتہِ کَتہِ چھِ زٔمیٖن۔ یہِ چھُے پَرُس کوٚرمُت یِمو تشکیٖش، بہٕ اوسُس یہِ بوزان نیٚبرِم نِوٕز۔ پَتہٕ ٲسۍ تِم چَنلہِ پٮ۪ٹھ ہاوان کہِ عبدالغنی مُفتی سیدَس ہسا چھِ زٔمیٖن، اگر ہسا سُہ پَنٕنۍ زٔمیٖن کٕنہِ، سُہ ہسا ہیٚکہِ 400 ؤرِین اِنگلینڈ پٮ۪ٹھ یُکُن یُکُن سٲرسٕے پان پننِس کھٮ۪ن چٮ۪نَس پٮ۪ٹھ پَکنٲیِتھ، پننِس کھٮ۪ن چٮ۪نَس پٮ۪ٹھ۔ مےٚ چھُ پوٗرٕ بھروسہٕ، اگر أسۍ سٲرٕے زٔمیٖن کٕنو، شامُک بَتہٕ یی نہٕ۔ او، اچھا، مطلب، اَکھ کَتھ وَنو نا، مےٚ چھِ وۄنۍ أنٛدرۍ کِنۍ دِلَس منٛز فیٖلِنٛگ یِوان تُہٕنٛدِ خٲطرٕ۔ اَکھ کَتھ چھِ وَنہو بہٕ، اگر مےٚ تُہٕنٛدِ رِشتہٕ کوٚر نا، بیوٚن نیرو أسۍ گۄڈَے، کیٛازِ بہٕ ہٮ۪کَے نہٕ مامَس سۭتۍ بِہِتھ۔ نہ حظ، نہ حظ، سُہ چھُ سیکنڈری کوسچن۔ ییٚلہِ ژےٚ گُلہٕ مرکبان اَکٕے کرٛٮ۪کھ کَڑی نا، ییٚلہِ سُہ گُرِس چھُ کرٛٮ۪کھ دِوان، گُرِس چھُ زُو ژَلان، چٲنۍ چھَنہٕ کَتھٕے۔ ییٚتے بیوٚن نیرَکھ تہٕ روزو کَتہِ؟ تہٕ ییٚتہِ نَے لَبہِ تَل گاسہٕ کیٛاہ، لَبہِ تَل زٔمیٖن سۄ بیٚیہِ سٕنٛز۔ او اچھا، مگر اَکھ کَتھ وَنو، ویسے چھِ تۄہہِ زٔمیٖن واریاہ۔ مےٚ اوس ڈرٛیٖم اَکھ، مےٚ گژھِ آسٕنۍ کۄپوارِ زٔمیٖن، کیٛازِ مےٚ چھِ ڈرٛیٖم پنٛنہِ جایہِ کۄپوارِ بَناوہا بہٕ مکان اَکھ۔ او جسٹ شِٹ۔ ہے، ژٕ کیٛاہ کَتھا کٔرٕتھ یہِ کۄپوارِ؟ اَمہِ نِش وَنہِ ہَکھ نٮ۪بر کُن، کۄپوارِ چھِ اَسہِ پَنٕنۍ۔ یُس یہِ پیٚٹھۍ پیٚٹھۍ چھُنہ تَتہِ سورُے زٔمیٖن، سُہ گوٚو اَسہِ سورُے پَنُن۔ تَتہِ چھُ بیٚیہِ فارم ہاوُس، تَتہِ چھُ اَسہِ تھوٚومُت بَنٲوِتھ۔ أسۍ چھِ مٔنٛزۍ چھِنہٕ مطلب أسۍ گَرِ یِوان تنٛگ۔ ییٚلہِ أسۍ گَرِ یِمو تنٛگ، تُلہوکھ أسۍ گُرۍ، کھسو أسۍ یوٚتَن ٹٮ۪نٛگَس پٮ۪ٹھ۔ ییٚلہِ أسۍ مٔنٛزۍ یِمو گَرِ تنٛگ، تُلہوکھ أسۍ گَرِکۍ بٲژ وٲژ، گژھو أسۍ فارم ہاوسَن پٮ۪ٹھ۔ اَکھ چھِ اَسہِ، ٹَر چھُنہٕ مےٚ تَگان، مےٚ چھُ وۄنۍ پانسٕے اَسُن تہٕ لُکَن کیٛاہ گژھِ، لُکَن کیٛاہ گژھِ، نار چھُ مےٚ وۄتھان، بوٗزوا؟ مےٚ نار چھِ أسۍ دِوان سٲرسٕے، ییٚلہِ أسۍ تھوڑا چھِنہ گَرِ یِوان تنٛگ، گژھان الگ الگ فارم ہاوسَن پٮ۪ٹھ۔ بیٚیہِ چھِ أسۍ اَکھ چیٖز، أسۍ چھِ سُپلِٹ، گَرِ روزان الگ الگ، مول روزان أکِس جایہِ، بہٕ بیٚیِس جایہِ، موج بیٚیِس جایہِ، تَوَے چھِ أسۍ نہ پَتہٕ شاٹ فیملی روٗزمٕژ۔ نہ حظ، ایٚکچُؤلی چھُنہ اَسہِ خاندانٕے، اَسہِ وٕچھ گۄڈٕنِکۍ پٮ۪ٹھَے، مطلب، اَسہِ وٕچھ خوشی، اَسہِ وٕچھ بَس، مطلب، چَکرَن، چَکر، کیٛازِ اَسہِ چھَنہ مٲلۍ تھٲومٕژ کَمٲیِتھ پرٛاپرٹی۔ مٲلۍ ٲس نہ تھٲومٕژ پرٛاپرٹی کَمٲیِتھ، مٲلۍ ٲس تھٲومٕژ پرٛاپرٹی کَمٲیِتھ۔ اَسہِ پیٚیہِ خرچاونی ہوت۔ اَکھ سیکنڈ، یہِ چھُ ییٚتٮ۪ن بَچہٕ آمُت۔ کیٛاہ سا؟ رَٹ، یِم تھاو رۄپیَس 5000 چَندَس، اَکھ اَن پانَس آیِس کرٛیٖم، بیٚیہِ اَن یِمَن سارنٕے شُرٮ۪ن وُرٮ۪ن۔ رۄپیہِ 20 دِ، 4000۔ ہے، بہٕ ہا یِم رونٛکھ وۄنۍ، دَفا گژھ ییٚتٮ۪ن۔ ہیلو۔ ہے، یہِ چھُ بَچہٕ، یہِ چھُ ییٚتھی اَسہِ ہمساے، دوٚپمَس آیِس کرٛیٖم وایِس کرٛیٖم۔ نہ حظ، 5000 نہ حظ، یہِ کۄس رقم گٔے؟ 5000، یہِ چھُ دۄہَس مےٚ خرچہٕ۔ تۄہہِ چھُوا پَتہ، اگر تۄہہِ بہٕ پَنُن خرچہٕ وَنہو، تۄہہِ ژَلِوٕ کھورو تَل بوٗٹھ۔ خرچہٕ چھوا پَے کیٛاہ چھُ اَسہِ؟ لیٖکھتو تُہۍ صُبحُک لنچ۔ او اچھا، مگر ویسے اَکھ کَتھ وَنو، صُبحن چھُنہ آسان برٛیک فاسٹ۔ او بلڈی شِٹ۔ اَسہِ کٲشرٮ۪ن چھِ یِہوٚے پرٛابلِم اَصلی۔ نہ، تُہۍ ٲسِو لنچ، تُہۍ ٲسِو برٛیک فاسٹ صُبحن کَران، تُہۍ ٲسِو چٮ۪وان چاے، ہُہ یہِ۔ سانہِ گوٚو نہٕ یہِ۔ نو، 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 نو۔ سانہِ گوٚو سیوٚدُے تَلہٕ سیوٚد تہٕ بوٚک، پٮ۪ٹھٕ چاے، پَتہٕ چھِ آسان تِم یِتھ کٔنۍ کَڑان پیٛالہٕ منٛز أنٛگجو سۭتۍ سُہ سیوٚد۔ بوٗزُو، سانہِ چھِ صُبحن سلاد تہٕ چاے میلان۔ مگر کَتھ اَکھ وَنَے، بہٕ گژھٕ وۄنۍ اِموشنَل۔ مےٚ چھِنہٕ وُمرِ زانٛہہ کھیٚمتی یِتھۍ چیٖز۔ بلڈی شِٹ، یِہوٚے چھَنہ پرٛابلِم چھَنہ۔ وٲتِو، وٲتِو تُہۍ یور، گرِ ما چھکھ بتہٕ پھوٚل چایہِ دام چٮ۪ونٕے، ییٚتہِ ییٚلہِ نہٕ ژےٚ کال تہِ پوشی، بس پتہٕ تری۔ أسۍ چھِ مُفلِس، we are poor، مگر پور ووٚن مےٚ، یہِ گوٚو غریٖب۔ We are أمیٖر، مطلب أسۍ چھِ بٔڑۍ مٔہنی چھِنہ، بٔڑۍ مٔہنی چھِنہ۔